اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میرے پیارے عزیز بچوں، آج میں درجہ پنجم کی بہارستانی اردو کتاب سے آپ کو سبق نمبر 4 پڑھانے جا رہا ہوں۔ پیارے بچوں، جیسا کہ آپ جانتے ہیں کہ ہر ایک چیز کا اپنا ایک اصول اور قاعدہ ہوتا ہے، اسی طریقے سے جب ہم کسی شخص سے بات کریں تو بات کرنے کے دوران، بات چیت کرنے کے دوران بھی ہمارے اندر کچھ قاعدے اور اصول ہونے چاہیے۔ تو بات چیت کرنے کے جو قاعدے اور اصول ہوتے ہیں، ان کو ہم آداب کہتے ہیں، اور جو بات چیت ہوتی ہے، اس کو ہم گفتگو کہتے ہیں۔ تو آج کا جو آپ کا سبق ہے، اس سبق کا جو عنوان ہے، وہ ہے گفتگو کے آداب۔ یعنی گفتگو بولتے ہیں بات چیت کو، اور آداب اس کا طریقہ۔ آداب بولتے ہیں طریقے کو، یعنی بات چیت کرنے کا طریقہ۔ لیکن اس سبق کو پڑھنے سے پہلے آپ کو کچھ الفاظ دیے گئے ہیں جو آپ اوپر دیکھتے ہیں۔ جیسے پہلا لفظ جو ہے وہ ہے بات کاٹنا، یعنی یہ ایک محاورہ ہے، بات کاٹنا۔ جب دو شخص آپس میں بات کر رہے ہوں تو اگر تیسرا شخص آتا ہے اور وہ ان کے بیچ جو بات چیت چل رہی ہے وہ اس میں دخل اندازی کرتا ہے تو اس کو ہم بولتے ہیں بات کاٹنا۔ بات سمجھ میں آئی؟ اسی طریقے سے دوسرا لفظ جو ہے وہ ہے چغل خوری۔ یہ مرکب لفظ ہے، چغل خوری۔ چغل خوری بولتے ہیں جب ہم کسی انسان کی پیٹھ پیچھے کوئی بات کہتے ہیں، ٹھیک ہے نا؟ یعنی ایک شخص دوسرے شخص سے کسی تیسرے شخص کے بارے میں کچھ کہہ رہا ہے، یہ دوسرا شخص جاتا ہے اور اس تیسرے شخص سے کہہ رہا ہے کہ پہلا شخص آپ کے خلاف یا آپ کے متعلق یہ باتیں کر رہا تھا، تو اس کو ہم بولتے ہیں چغل خوری۔ پیارے بچوں، اس کے بعد تیسرا لفظ جو ہے، محاورہ جو ہے، وہ ہے کلی کھلنا۔ یعنی کلی کھلنے کا مطلب ہوتا ہے سچائی کا ظاہر ہونا، سچائی کا ظاہر ہونا، ٹھیک ہے نا، یا پردہ فاش ہونا۔ اسی طریقے سے ہے ملامت۔ ملامت جو ہے، ملامت بولتے ہیں کسی کو برا بھلا کہنا۔ بات سمجھ میں آتی ہے نا پیارے بچوں؟ اس کے بعد ایک اور لفظ ہے بدگمانی، ٹھیک ہے نا؟ بدگمانی، بدگمانی جو ہے، یعنی کسی کے متعلق غلط سمجھنا یا کسی کو غلط سمجھنا یا کسی کو برا بھلا کہنا، ٹھیک ہے نا؟ تو یہ کچھ الفاظ تھے جن کے معنی میں نے آپ کو بتا دیے۔ تو اب ہمارا جو سبق ہے وہ ہے گفتگو کے آداب، یعنی بات چیت کرنے کے دوران ہمیں کن طریقوں کو اپنانا چاہیے یا کن اصولوں کو اپنانا چاہیے یا کس طرح کا خیال رکھنا چاہیے جب ہم کسی سے بات چیت کریں، کسی سے گفتگو کریں، ٹھیک ہے نا؟ تو یہ آپ یاد رکھیں آج۔ تو ہمارا پہلا پیراگراف جو ہے وہ یہاں سے شروع ہوتا ہے، وہ یہاں سے شروع ہوتا ہے، ہمیشہ مناسب آواز سے گفتگو کیا کرو، یعنی جب ہم کسی سے بات چیت کریں تو مناسب آواز میں بات چیت کریں۔ مناسب آواز کیا ہوتی ہے؟ نہٕ پَزِ اَسہِ زیادٕ کرٛٮ۪کہٕ کرٛیکھ کَرٕنۍ، تھدِ کَتھ کَرٕنۍ، بَڑِ کَتھ کَرٕنۍ۔ نہٕ پَزِ لۄتہِ کَرٕنۍ کہِ بوزُن وول یُس آسہِ بٕتھِ، یہِ ہیٚکہِ نہٕ بوٗزِتھ کینٛہہ۔ یعنی مُنٲسِب آواز، نہٕ زیادٕ بَڑِ، نہٕ زیادٕ لۄتہِ، نہٕ زیادٕ بَڑِ، نہٕ زیادٕ لۄتہِ۔ ٹھیٖک چھا؟ شاباش۔ اس کے بعد آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ یعنی مُنٲسِب آوازِ منٛز پَزِ اَسہِ کَتھ باتھ کَرٕنۍ، بات چیٖت کَرٕنۍ۔ نہ گژھِ آواز تیٖژ دھیٖمی آسٕنۍ، دھیٖمی گٔے لۄتہِ، کہِ بیٛاکھ بوزِ نہٕ کینٛہہ، اور نہ گژھِ تیٖژ تیز آواز آسٕنۍ، سخت آواز آسٕنۍ، کہِ یُس بوزُن وول آسہِ، تٔمِس کھسہِ غصہٕ، تٔمِس باسہِ نہٕ سُہ آواز ٹھیٖک کینٛہہ، ناگوار گُزرٮ۪س۔ بولنے میں اس قدر جلدی نہ کرو، بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے۔ نہ پَزِ تیز تیز کَتھ کَرٕنۍ، یعنی تیز تیز پَزِ نہٕ کَتھ کَرٕنۍ کینٛہہ کہِ یُس کَتھ کَرَن وول بٕتھِ آسہِ، تٔمِس یی نہٕ سَمجھی کینٛہہ۔ نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ نہ سا پَزِ اَسہِ یوٗت لۄتہِ لۄتہِ کَتھ کَرٕنۍ کہِ یُس بوزُن وول آسہِ بٕتھِ، تٔمۍ سُنٛد دِل گژھِ رنجیٖد، یعنی تٔمۍ سُنٛد دِل گژھِ مویوٗس۔ اکتا جانا گوٚو مایوس ہونا، یعنی سُہ آسہِ نہٕ کَتھ بوزنہٕ خٲطرٕ تیارٕے کینٛہہ۔ تیوٗت لۄتہِ تہِ پَزِ نہٕ اَسہِ وَنُن، نہ پَزِ تیوٗت تیز کَتھ کَرٕنۍ کہِ یُس بیٛاکھ آسہِ بٕتھِ، تٔمِس یی نہٕ کَتھ سۭتۍ سَمٕجھ کینٛہہ۔ یعنی یِم چھِ آواز، تَوَے پَزِ مُنٲسِب آوازِ منٛز اَسہِ بات چیٖت کَرٕنۍ۔ اَمہِ پَتہٕ چھُ پیرا 2، جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ یَس سۭتۍ اَسہِ کَتھ باتھ کَرٕنۍ آسہِ، اَسہِ پَزِ گۄڈٕ وٕچھُن کہِ أمِس چھا وقت وٕنکیٚنَس اَسہِ سۭتۍ کَتھ کَرنَس، یہِ ما چھُ کُنہِ مجبوٗری منٛز، یا اَسہِ چھا موقعہٕ وٕنکیٚس کَتھ کَرنَس، أسۍ ما چھِ أمِس تِتھِس کٲنٛسہِ شخصَس تھی کَتھ یَژھان وَنٕنۍ، ییٚمہِ سۭتۍ أمِس بے عزتی ہیٚکہِ گٔژھِتھ یا ییٚمہِ سۭتۍ أمِس دِلَس ٹھیس واتہِ۔ گوٚو، زٕ چیٖز پَزَن اَسہِ گُفتگوٗ کَرٕنۍ وِزِ یاد تھاوٕنۍ۔ نمبر 1، اَکھ گژھِ موقعہٕ وٕچھِتھ کَتھ کَرٕنۍ، مےٚ چھا موقعہٕ کَتھ وَننَس؟ بیٚیہِ گژھِ وقت وٕچھُن کہِ أمِس بوزَن وٲلِس چھا وٕنکیٚس وقت یا مےٚ چھا وقت، بہٕ ہٮ۪کہٕ أمِس یہِ کَتھ واتنٲوِتھ۔ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ اگر ہسا کَتھ اَصٕل تہِ آسہِ، اَصٕل تہِ کَتھ آسہِ، ضروٗری تہِ آسہِ کَتھ وَنٕنۍ یا ضروٗری تہِ آسہِ کَتھ، مگر اگر ہسا یہِ موقعہٕ ڈٔلِتھ یا وقت ڈٔلِتھ وَنو أسۍ، یہِ تہِ ہسا باسہِ أمِس بوزَن وٲلِس بُرٕ کَتھ، اگر یہِ خبر کۭژاہ تہِ اَصٕل کَتھ آسہِ۔ گوٚو، یِم چھِ کینٛہہ آداب، یِم چھِ کینٛہہ طریٖقہٕ، یِم چھِ کینٛہہ قٲیدٕ کَتھ باتھ کَرنٕکۍ۔ اَمہِ پَتہٕ چھُ پیرا 3، کسی کی بات کاٹنا سخت عیب ہے۔ یعنی کٲنٛسہِ ہٕنٛز کَتھ ژَٹٕنۍ، یہِ چھُ زبردست عٲب۔ مےٚ ووٚن تۄہہِ بات کاٹنا ٲتی، ییٚلہِ نفر زٕ کَتھ آسَن کَران، یورٕ یی بیٛاکھ نفر، یہِ کَرِ منٛزٕ کَتھ، ہُمٮ۪ن دۄن دی نہٕ کَتھ کَرنہٕ کینٛہہ۔ اَتھ چھِ وَنان بات کاٹنا۔ یہِ چھُ زبردست عٲب۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ اَکھ نفر آسہِ وٕنہِ کَتھٕے کَران، تٔمۍ آسہِ نہٕ کَتھ مۄکلٲومٕژ کٔرِتھ کینٛہہ، اَسہِ پَزِ نہٕ پَنٕنۍ کَتھ وَنٕنۍ کینٛہہ۔ گوٚو، اگر أسۍ سُہ وٕنہِ کَتھٕے آسہِ کَران، أسۍ وَنو یورٕ کَتھ، اَتھ چھِ وَنان بات کاٹنا، یہِ چھُ زبردست عٲب۔ البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ وۄنۍ اگر مجبوٗری آسہِ، کَتھ چھِ وَنٕنۍ، نفر چھُ کَتھ کَران، وۄنۍ چھِ مجبوٗری، مےٚ چھِ کَتھ وَنٕنۍ، ٹھیٖک چھا؟ تیٚلہِ چھِ أمِس نفرَس اَسہِ گۄڈٕ اِجازت ہیوٚن۔ ہے، مےٚ چھِ حظ اِجازت، بہٕ ہٮ۪کہٕ حظ کَتھ کٔرِتھ؟ تُہۍ چھِو کَتھ کَران، قطع کلام معاف۔ شاباش، بہٕ حظ چھُس تُہُنٛد کلام وٕنکیٚنَس، تُہٕنٛز کَتھ ژَٹان، میں آپ کی بات کاٹ رہا ہوں۔ مےٚ چھا اِجازت، بہٕ ہٮ۪کہٕ کَتھ ؤنِتھ، کیٛازِ مجبوٗری حظ چھِ۔ گوٚو، مجبوٗری سببہٕ ہٮ۪کو أسۍ بیٚکِس ؤنِتھ۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ کَتھ کرنہٕ برٛونٛہہ، زبٲنۍ منٛز کَتھ کرنہٕ برٛونٛہہ چھُ گۄڈٕ سونٛچُن۔ بن سوچے بولنا بیوقوفی ہے۔ سونٛچنہٕ ورٲے کَتھ ہواہَس منٛز دِنۍ دٔرِتھ، یہِ چھِ بیوقوفی۔ ایک ہی بات کو بار بار کہنا، ایک ہی بات کو ماننا، ایک ہی بات کو بار بار کہنا اور دہرانا، یہ بھی بہت بڑا عیب ہے۔ بیٚیہِ اگر اِنسان أکسٕے کَتھِ پٮ۪ٹھ ڈٔٹِتھ روزِ، اَکٕے کَتھ بار بار وَنہِ، بار بار وَنہِ، بار بار وَنہِ، یہِ تہِ چھُ زبردست بیوقوٗفی۔ گوٚو، یِم ٲسۍ کینٛہہ آداب، یِم مےٚ تۄہہِ ؤنۍ، یِم وقتہٕ أسۍ گُفتگوٗ آسو کران، بات چیٖت آسو کران کٲنٛسہِ سۭتۍ۔ گوٚو، یِم آداب پَزَن اَسہِ ذہنَس منٛز تھاوٕنۍ۔ تہٕ اَمہِ پَتہٕ یِم کینٛہہ مزیٖد قٲیدٕ چھِ گُفتگوٗوٕکۍ، آداب چھِ، تِم پَرو أسۍ صُبحَس۔ آز گوٚو یُتُے، شُکریہ۔